حضرت امام زین العابدین علیہ السلام چھِ ارشاد فرماوان، ژور چیٖز چھِ وجہ بنان، ییٚمہِ سۭتۍ أکِس انسانس پٮ۪ٹھ عذاب نازل گژھان چھُ۔ یِمو منٛز گۄڈٕنیُک چیٖز نافرمٲنی کرٕنۍ۔ نافرمٲنی کٕہٕنٛز حض یا امام علیہ السلام؟ فرماوان چھِ امام زین العابدین علیہ السلام، اگر ژٕ پیغمبر سٕنٛز، اگر ژٕ رسول سٕنٛز، اگر ژٕ خۄداے سٕنٛز، اگر ژٕ معصومیٖنن ہٕنٛز، اگر ژٕ تِمن علماہن ہٕنٛز، یِم ژےٚ تامتھ خۄداے سُنٛد فرمان واتناوان آسن، اگر ژٕ یِمن ہٕنٛز نافرمٲنی کرکھ، یہِ چھُ اکھ وجہ بنان، ییٚمہِ سۭتۍ خۄداوندِ کریم ژےٚ پٮ۪ٹھ عذاب نازل کران چھُ۔ دوٚیِم چیٖز چھِ فرمان امام زین العابدین علیہ السلام، لُکن توہین کرٕنۍ۔ اے بندے خۄداے، ژےٚ نہ چھُے نہٕ کانٛہہ حق بنان ژٕ کرکھ کٲنٛسہِ توہین کُنہِ تہِ رنگہِ، چاہے تٔمۍ سٕنٛدِ ناوٕ رٔنگۍ، تٔمۍ سٕنٛزِ کارٕ رٔنگۍ، تٔمۍ سٕنٛزِ زبانہِ رٔنگۍ، یُس کانٛہہ طریٖقہٕ آسہِ۔ کٲنٛسہِ انسانس چھُنہٕ حق بنان کِہیٖنۍ سُہ کرِ بیٚیِس أکِس انسانس توہین، چاہے سُہ وۄنۍ مُسلمان ٲسۍتن، چاہے سُہ کافر ٲسۍتن، یَتھ زن چھُنہٕ قید کِہیٖنۍ، بلکہِ کٲنٛسہِ تہِ انسانس ہٮ۪کو نہٕ أسۍ توہین کٔرِتھ۔ کیازِ اَسہِ چھُنہ الگوٗ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یُس پننٮ۪ن دُشمنن، یعنی یِم کُفار ٲسۍ، تِمن اوس سُہ عزتہٕ سان پیش یِوان، تِمن اوس نہٕ سُہ توہین کران، نہ اوس کٲنٛسہِ اجازت دِوان تُہۍ کٔرِو یِمن توہین، نہ اوس کٲنٛسہِ اجازت دِوان کہِ تُہۍ کٔرِو توہین یِہٕنٛز۔ ترٛیٚیِم چیٖز، مذاق تُلُن کٲنٛسہِ۔ کٲنٛسہِ منٛز چھا کانٛہہ خٲمی، یہِ چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ، بُزرگ گۄناہو منٛز اکھ گۄناہ، کہِ اگر کٲنٛسہِ منٛز کانٛہہ خٲمی چھِ، یہِ خٲمی أمۍ سٕنٛز تکرار کرٕنۍ۔ اگر کٲنٛسہِ منٛز کانٛہہ خٲمی چھِ، أمِس، یعنی یتھ کٲشرٮ۪ن لفظن منٛز أسۍ ونان چھِ، کاپی کرٕنۍ، لاگُن أمِس، مذاق تُلُن أمِس، ہے ژےٚ چھُے یہِ، ژےٚ چھُے ہُہ، اسُن أمِس پٮ۪ٹھ، اتھ چھِ ونان مذاق تُلُن۔ تہٕ یہِ مذاق چھِ اکھ بڑیو گۄناہو منٛز اکھ گۄناہ۔ تہٕ یہِ مذاق چھُ سُہ وجہ بنان، ییٚمہِ سۭتۍ خۄداے سُنٛد عذاب اسہِ مُسلمانن پٮ۪ٹھ، اسہِ انسانیتس پٮ۪ٹھ نازل گژھان چھُ۔ تہٕ ژوٗرِم چیٖز فرماوان امام زین العابدین علیہ السلام، مسخر کرُن۔ یتھ مسخرس ہم معصومیٖنن ہٕنٛدۍ ذٔریعہٕ، ہم پیغمبر سٕنٛدۍ ذٔریعہٕ، ہم قرآن کہِ ذٔریعہٕ تہِ واریاہ تاکید چھِ آمٕژ کہِ کٲنٛسہِ چھُنہٕ حق بنان کہِ سُہ کرِ بیٚیِس أکِس انسانس مسخر۔ کیٛاہ پتہ اگر ژٕ کٲنٛسہِ مسخر کرکھ، ییٚمِس ژٕ یہِ مسخر کران چھُکھ، سُہ آسہِ چانہِ کھۄتہٕ بہتر تہٕ افضل۔ کیٛاہ پتہ ییٚمِس ژٕ یہِ مسخر کرکھ، سُہ آسہِ چانہِ کھۄتہٕ ٹھیٖک۔ کیٛاہ پتہ ییٚمِس ژٕ یہِ مسخر کرکھ، سُہ آسہِ چانہِ کھۄتہٕ نیک اعمال انجام دِوان۔ کیٛاہ پتہ ییٚمِس ژٕ یہِ مسخر کرکھ، سُہ آسہِ چانہِ کھۄتہٕ بہتر انسان۔ لہذا کٲنٛسہِ أکِس چھُنہٕ حق بنان کہِ سُہ ہیٚکہِ بیٚیِس أکِس انسانس مسخر کٔرِتھ۔ یِم چھِ ژور چیٖز یتھ مُتعلق امام زین العابدین علیہ السلام فرماوان چھِ، یِمو سۭتۍ أکِس انسانس پٮ۪ٹھ دُنیاہسٕے منٛز عذاب نازل گژھان۔